السلام علیکم پیارے بچو، اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ بچو، أسۍ چھِ پَران مٮ۪نسُریشَن، چیپٹر 10، 10.1 چھِ أسۍ پَران۔ آز چھِ اَسہِ کوسچن نمبر 4۔ سکوٗل چھِ UPS متی پورہ۔ کلاس چھِ 8th۔ Subject چھِ میتھمیٹِکس۔ ٹاپِک چھُ سون مٮ۪نسُریشَن۔ ڈیٹ گوٚو آز 27 اگست۔ تہٕ تُہۍ تھٲوتو ییٚتہِ یوکُن دیان، تُہۍ کٔرۍتو پَنٕنۍ بُک۔ آز چھُ اَسہِ 10.1ُک کوسچن نمبر 4 کَرُن۔ کوسچن نمبر 4 چھُ، A flooring tile has the shape of a parallelogram whose base is 24 centimeter and the corresponding height is 10 centimeter. How many such tiles are required to cover a floor of area 1080 meter square? If required, you can split the tiles in whatever way you want to fill up the corner. دَپان اَکھ فلورِنٛگ ٹایِل چھِ، اَسہِ چھِ فلورَس لاگٕنۍ ٹایِل، یہِ چھِ کَتھ شیپَس منٛز؟ پیرللوگرام شیپ چھِ اَتھ۔ اَتھ چھِ بیس کۭژاہ؟ 24 سیٚنٹی میٖٹر۔ ہایِٹ چھِ اَسہِ 10 سیٚنٹی میٖٹر۔ اَسہِ کۭژاہ ٹایلٕز لَگَن اَتھ فلورَس؟ اَتھ فلورَس کوٗتاہ چھُ ایریا؟ 1080 میٖٹر سُکیر، 1080 میٖٹر سُکیر چھِ اَتھ۔ اَسہِ چھِ اَتھ ٹایلٕز لَگاوٕنۍ۔ فلورِنٛگ ٹایِل کَتھ شیپہِ منٛز چھِ؟ یہِ چھِ پیرللوگرام شیپ۔ اَمِچ بیس چھِ 24 سیٚنٹی میٖٹر، ہایِٹ چھِس 10 سیٚنٹی میٖٹر۔ اَسہِ کۭتیٛاہ ٹایلٕز لَگَن اَتھ فلورَس؟ اَتھ کوٗتاہ ایریا چھِ، کۭتِس ایریا چھِ اَسہِ لاگٕنۍ؟ 1080 metre square. If required, دَپان اگر اَسہِ ضروٗرت پیٚیہِ، أسۍ ہٮ۪کو یِم ٹایلہٕ پھٕٹرٲوِتھ تہِ۔ کِتھ پٲٹھۍ ہٮ۪کو أسۍ، کُنہِ جایہِ چھِ اَسہِ کوٗن شیپہِ منٛز پٮ۪وان بَناوُن یا کُنہِ جایہِ کینٛہہ، تہٕ کُنہِ تہِ شیپہِ منٛز ہیٚکِو تُہۍ بَنٲیِتھ۔ تُہۍ تھٲیتو یوکُن نظر، أسۍ کَرو یہِ question. Area of one tile وٕچھو أسۍ گۄڈٕنٮ۪تھ۔ ایریا آف، أسۍ کَڑو گۄڈٕ اَکہِ ٹایلُک ایریا۔ کوٗتاہ چھِ؟ ٹایل کَتھ شیپہِ منٛز چھِ؟ پیرللوگرام۔ چوٗنٛکہِ پیرللوگرامُک ایریا چھُ آسان بیس ضربِ ہایِٹ۔ سُہ گوٚو تیٚلہِ بیس چھِ 24 ضربِ ہایِٹ چھِ 10۔ ٹھیٖک چھا؟ سُہ گوٚو 240 سیٚنٹی میٖٹر سُکیر۔ وۄنۍ چھُ اَسہِ وٕچھُن اَسہِ کۭتیٛاہ ٹایلٕز لَگَن۔ Now number of tiles required to cover the floor. أسۍ چھِ وٕچھان وۄنۍ فلورَس کۭتیٛاہ ٹایلٕز لَگَن اَسہِ۔ سُہ گوٚو ایریا آف فلور۔ Area of floor divide by گوٚوس ایریا آف وَن ٹایل۔ سُہ گوٚو ایریا آف فلور کوٗتاہ چھُ؟ 1080 اِنٹوٗ 100 اِنٹوٗ 100 کَرٕ بہٕ اَتھ۔ 1080 اِنٹوٗ 100 اِنٹوٗ 100 ڈِوایڈ باے گوٚو ایریا آف وَن ٹایل درٛاو اَسہِ 240 سیٚنٹی میٖٹر۔ یہِ 100 اِنٹوٗ 100 کیٛازِ کوٚر مےٚ پٮ۪ٹھ کِنۍ؟ کیٛازِکہِ یہِ اوس میٖٹر سُکیرَن منٛز، because 1 metre square چھِ برابر 100 اِنٹوٗ 100 میٖٹر سُکیر۔ تَوَے کوٚر مےٚ ییٚتہِ یہِ 100 اِنٹوٗ 100۔ سُہ کَتھ گوٚو تیٚلہِ برابر؟ 445,000۔ اَتہِ کوٗتاہ، تیٚلہِ کۭتیٛاہ ٹایلٕز لَگَن اَسہِ؟ 45,000 ٹایلٕز لَگَن اَسہِ اَتھ۔ اَمہِ پَتہٕ چھُ کوسچن نمبر 5۔ کوسچن نمبر 5 کیٛاہ چھُ؟ An ant is moving around a few food pieces of different shapes scattered on the floor. For which food piece the ant had to take the longer route? Remember, the circumference of a circle can be obtained by using the expression 2 pi r, where r is the radius of the circle. اَسہِ چھِ بۄنہٕ کِنۍ یِم فُڈ پیٖسٕز دِتھ، اَسہِ چھِ بۄنہٕ کِنۍ کینٛہہ فِگر دِتھ، فُڈ پیٖسٕز چھِ اَسہِ دِتھ۔ اَکھ آنٛٹ چھِ، یہِ چھِ اَتھ أنٛدۍ پٔکۍ پھیران، أمِس چھُ وٕچھُن کَتھ ہِوِس غذا پیٖسَس نِش لَگہِ أمِس زیادٕ راوُنٛڈ واتنَس، کَتنَس لَگہِ أمِس زیادٕ ٹایم واتنَس۔ For which food piece would the ant have, remember the circumference of a circle. یہِ چھُ پَتہٕ اورَے وَنان سوالَس منٛز، اَتہِ چھُ سٔرکَل اَکھ تہِ، سیمی سٔرکَل اَکھ، أمِس سٔرکَمفرَنٕس کَتھ چھِ آسان برابر؟ 2 پاے، سٔرکَمفرَنٕس آف سٔرکَل چھِ آسان برابر 2 پاے r۔ شاباش، تُہۍ تھٲیتو یوکُن نظر۔ تہٕ گۄڈٕنیُکُے چھُ اَسہِ اَتہِ دِتھ سیمی سٔرکَل، أسۍ بَناوو ییٚتنَس۔ یِتھ پٲٹھۍ چھُ یہِ بَنٲیِتھ۔ اَمیُک ڈایمیٖٹَر چھُ کوٗتاہ؟ 2.8 سیٚنٹیٖمیٖٹَر چھُ اَتھ ڈایمیٖٹَر۔ تہٕ یہِ آسہِ وٕچھُن اَتھ کوٗتاہ لَگہِ أمِس، أمِس چھِ اَسہِ تیٚلہِ سٔرکَمفرَنٕس، کیٛازِ اَتھ چھِ أمِس أنٛدۍ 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 پھیرُن، اَتہِ واتہِ یہِ اَتھ نِش۔ تیٚلہِ چھِ اَسہِ أمِس کیٛاہ کَڑٕنۍ؟ Circumference of the circle. بیٚیہِ تھاوو أسۍ ییٚتنَس فِگر بَنٲیِتھ۔ 2.8 چھِ یَتھ ڈایمیٖٹَر۔ تیٚلہِ کیٛاہ کَڑو أسۍ؟ Circumference of the semi circle. Circumference of semi circle چھِ آسان برابر، سٔرکَمفرَنٕس آف سٔرکَل چھِ برابر 2 پاے r۔ تہٕ یہِ چھُ سیمی سٔرکَل، اَتھ گوٚو 1/2 آف اِنٹُو 2 پاے r۔ سُہ گوٚو یہِ 2 تہٕ یہِ 2 ژَٹُن أسۍ ییٚتنَس۔ اَتہِ کیٛاہ روٗد؟ پایَس چھِ ویلیوٗ 22 ڈِوایڈ باے 7 اِنٹُو r کوٗتاہ چھُس؟ 2.8 یُس چھُ، یہِ چھُ اَتھ کیٛاہ؟ ڈایمیٖٹَر۔ اَمیُک نٮ۪صفَے چھُ اَسہِ لیکھُن، کیٛازِ اَمیُک نٮ۪صف گوٚو ریڈِیَس، ڈایمیٖٹرُک نٮ۪صف گوٚو ریڈِیَس، سُہ گوٚو 2.8 ڈِوایڈ باے 2۔ سُہ گوٚو 22 ڈِوایڈ باے 7 اِنٹُو گوٚوس 2 1s 2، 2 4s 8، سُہ گوٚو 1.4۔ 22 ڈِوایڈ باے 7 اِنٹُو 1.4۔ 22، وٕچھتو، 22 ڈِوایڈ باے 7 اِنٹُو 1.4۔ وٕچھتو گۄڈٕ 22، یہِ گوٚو 7 3s are 21۔ اَتہِ درٛاو اَکھ، سُہ بَنیٛو 10۔ 7 1s are، 7 1s are گوٚو 7۔ اَتہِ درٛاے ترٛےٚ، سُہ کیٛاہ بَنیٛو؟ 30۔ 7 4s are گوٚو 28۔ اَتھ چھُ 22 بَڑا 7، اَتھ چھُ آسان برابر 3.14۔ اگر أسۍ ییٚتنَس کَرو تہِ یہِ 22 ڈِوایڈ باے 7، 7 3s are 21، اَتہِ درٛاو اَکھ۔ یَتھ کھوٚت پویِنٛٹ، یَتھ گوٚو 0، 7 1s are 7، اَتہِ درٛاے ترٛےٚ۔ یَتھ کھسہِ 0، یہِ کیٛاہ وَنان، 37 4s are 28، اَتہِ درٛاے بیٚیہِ زٕ۔ اَتھ گژھِ نہٕ برابر کینٛہہ، اَتہِ نیرِ اَسہِ ریمینڈَر۔ تہٕ یہِ چھِ أسۍ تھاوان وۄنۍ 3.14 برابر۔ گوٚو 3.14 اِنٹُو 1.4۔ 4 4s are گوٚو 16، 4 1s 4 تہٕ اَکھ گوٚو، 4 4s گوٚو 16، 4 1s 4 تہٕ اَکھ گوٚو 5، 4 3s are گوٚو 12۔ گوٚو 1 4s 4، 1 1s 1، 1 3s 3، سُہ گوٚو 6، 5 4 گٔے 9، 2 تہٕ 1 گٔے 3، 3 تہٕ 1 گٔے 4۔ ییٚتہِ تہِ چھُ اَکہِ پَتہٕ، ییٚتہِ دۄیہِ پَتہٕ گوٚو ترٛیٚیہِ پَتہٕ یی پویِنٛٹ، 4.396۔ یہِ تھاوو أسۍ کَمیُک یاد؟ 4.396۔ یہِ درٛاے کَمِچ سٔرکَمفرَنٕس؟ سٔرکَمفرَنٕس سیمی سٔرکَلٕچ۔ اَمہِ پَتہٕ وٕچھو أسۍ بیٛاکھ پارٹ کیٛاہ چھُ اَتھ منٛز۔ تہٕ اَمہِ پَتہٕ وٕچھو أسۍ دوٚیِم پارٹ چھُ، یہِ چھُ سُکیر شیپ منٛز۔ یہِ چھُ 2.8، یَپٲرۍ تہِ گوٚو 2.8، یہِ گوٚو 1.5، یَپٲرۍ تہِ گوٚو 1.5، کیٛازِ یہِ چھُ سُکیر۔ Clearly path traced by the ant آسہِ برابر یہِ سایڈ پٕلس یہِ سایڈ پٕلس، أمِس چھُ یہِ سایڈ تہِ کَڑُن، یہِ سایڈ تہِ، یہِ سایڈ تہِ، تہٕ یورٕ چھُس یہِ آرک تہِ۔ اگر أسۍ یَتھ ناو تھاوو A، B، C تہٕ D۔ أسۍ لیکھو ییٚتنَس path traced by ant۔ سُہ گوٚو AB plus BC plus CD plus arc تہِ چھِس، ییٚکیٛاہ AD، آرک AD تہِ چھِس۔ وۄنۍ چھُ اَسہِ وٕچھُن AB کوٗتاہ چھُ، یہِ چھُ 1.5 پٕلس یورٕ تہِ چھُ 1.5 CD، BC کوٗتاہ چھُ، یہِ چھُ 2.8، 2.8 پٕلس CD چھُ 1.5 پٕلس آرک۔ یہِ آرک کیٛاہ چھُ؟ یہِ چھُ سیمی سٔرکٕل۔ یہِ چھُ یِتھ پٲٹھۍ، تُہۍ وٕچھِو، یِتھ پٲٹھۍ چھُ یہِ سیمی سٔرکٕل۔ سیمی سٔرکٕلُک سٔرکَمفرَنس کَتھ چھِ آسان برابر؟ 2 پاے R گوٚو سٔرکٕلُک، یہِ گوٚو 1/2 آف 2 پاے R۔ یِم جایہِ لیکھو أسۍ بیٚیہِ ییٚتنَس 1.5 plus 1.5 plus 2.8 plus گوٚوُس 1/2 آف 2 پاے R۔ 2 تہٕ 2 ژھُن، اَتہِ گوٚو 1.5 plus 1.5 plus 2.8 plus 22 into 7 گوٚو پایُک ویلیوٗ۔ R چھِ کیٛاہ؟ 1.4۔ کیٛازِ 1.4؟ کیٛازِ چھِ ڈایمیٖٹر چھِ اَتہِ دِتھ 2.8، ڈایمیٖٹرُک نٮ۪صٕف گوٚو 1.4۔ یَتھ ییٚلہِ أسۍ ایڈ کَرو، اَتہِ کیٛاہ نیرِ؟ وٕچھتو، 1.5، 1.5، 2.8، یہِ نیرِ اَنڈَس 5.8 پٕلس 4.4 سیٚنٹیٖمیٖٹر۔ یِمَن دۄن ایڈ کٔرِتھ، 8 4 گٔے 12، اَکھ کھوٚت کیری، 5 4 9 تہٕ 1 گٔے 10۔ یہِ گوٚو پویِنٛٹ، گوٚو اَتہِ درٛاو 10.2 سیٚنٹیٖمیٖٹر۔ اَمہِ پَتہٕ چھُ لاسٹ فِگر۔ یِتھ پٲٹھۍ چھُ یہِ، یَپٲرۍ چھُ 2 سیٚنٹیٖمیٖٹر، یَپٲرۍ تہِ چھُ 2 سیٚنٹیٖمیٖٹر، یَپٲرۍ چھِ 2.8 سیٚنٹیٖمیٖٹر۔ اَتھ تہِ لیکھو أسۍ path traced by the ant گٔے۔ تہٕ یہِ کیٛاہ اوس؟ 4 پٕلس 3.14 اِنٹُو گوٚوُس 1.4۔ سُہ گوٚو 4 4s گوٚو 16، 4 1s 4 تہٕ 1 گوٚو 5، 4 3s گوٚو 12، 1 4s گوٚو 4، 1 1s 1، 1 3s 3، گوٚو 6، 5 4 گٔے 9، 2 تہٕ 1 3، 3 تہٕ 1 4۔ پویِنٛٹ کٔژِ پَتہٕ گوٚو؟ 3 پَتہٕ ییٚتنَس۔ بیٚیہِ گوٚوُس پٕلس کَروس اَتہِ یہِ 4، یہِ گوٚو 693.8۔ اَتہِ کیٛاہ درٛاو؟ 8.396۔ مطلب گوٚو دوٚیِم ہیوٗ یُس اوس، تَتھ درٛاو 10.2 سیٚنٹیٖمیٖٹر۔ اَتھ چھِ لارجر ایریا۔ تیٚلہِ کَتھ یِیَس فُڈ پیٖسَس؟ یُس پارٹ B چھُ، اَتھ لَگہِ أمِس لارجر راوُنٛڈ۔ تہٕ اُمید چھِ کہِ یہِ آسیو تۄہہِ اَصٕل پٲٹھۍ سَمٕجھ آمُت۔ کُنہِ تہِ جایہِ آسہِ کانٛہہ کَنفیوٗجن، سُہ گژھِ وَنُن، سُہ کَرو دوٗر اِنشاء اللہ۔ ویٖڈیو تہِ لوٚگ بوٚڑ گژھنہٕ، پَتہٕ چھِ یہِ دِقت گژھان اَپلوڈ کَرنَس منٛز۔ تہٕ بِہِو رۄبَس حوالہٕ، خۄدا حافظ۔